مےٚ چھا خاندار چلاوان گٲڑۍ کیاہ چلاوان گٲڑۍ لُکھ ہنٛز گٲڑۍ پنٕنۍ گٲڑۍ نہٕ کِہیٖنۍ تہِ نہٕ کیاہ پنٕنۍ گٲڑۍ نہٕ کِہیٖنۍ تہِ نہٕ مےٚ چلاوان خاندار لُکھ ہنٛز گٲڑۍ ییٚلہِ اَسہِ لاگن صُبحس سُماٹ میٖٹر سُہ کیاہ بَرِ تَتھ بِجلی فی اَسہِ کٔرِن کٲم مودی صٲب کٔرِن کٲم أنِن زہر سوزِن گاڑِ منٛز یہِ میٖٹر سوزِن أتھی گاڑِ بٔرِن زہر تہٕ سوزِن اَسہِ دِن ییٚتہِ یَتھ سٲرسٕے یَتھ کٔشیٖر دِن یَتھ گامَس زہر أسۍ کھٮ۪مو زہر نہ أسۍ کھٮ۪مو زہر تہٕ نیٖتَن تہٕ ترٛٲیتَن دٔریابَس منٛز بیٚیہِ چھُنہٕ تٔمِس سون حقوٗق اَرداہ ساس رۄپیہِ وٕنکیٚنَس بِجلی بِل میٖٹر ویٖٹر لاگنہٕ کینٛہہ آز چھِ دانٮ۪س تہِ مَتیمٕتۍ اَسہِ پٔنٛزۍ یَپٲرۍ حظ غریٖبَن ہُنٛد یِمَن اَسہِ چھِنہٕ کُنہِ نوٚمُت یِمَن بے روزگٲری گژھِ دُکانَن پٮ۪ٹھ چھُکھ نہٕ چَلٲنی کینٛہہ وٕچھَن کیٛاہ کَرو أسۍ تِمَن شُرٮ۪ن اَسہِ لاگَن سِمیر میٖٹر اَسہِ دِن یِہوٚے اورٕ یی اَسہِ ریٖڈِنٛگ أسۍ کیٛاہ دِمو Ready?